مےٚ گوٚو دِلَس یِہوے شوق، مےٚ دوٚپ بہٕ لیکھٕ یِہوے آیت الکُرسی، جان چھُ قۄرانٕے لیکھُن، مول موج تہِ چھُ مۄکلان اَمہِ عذاب نِش، اگر عذاب آسہِ شُر کَرِ اَصٕل کار تہٕ مٲلِس ماجہِ تہِ چھُ ثواب یِوان، بیٚنہِ کورِ سٲری کَرٕ ہا پَنٕنۍ محنت، سُہ اوس بَڑٕ اَصٕل پَنٕنٮ۪ن گَرَن منٛز، رۄپیہِ دَہ تہِ کَماوٕ ہا عزت. روزان چھَس ہاروٹھ کۄلگام، یہِ ووٚن مےٚ پَننی دِلن، مےٚ دوٚپ بہٕ لیکھا قۄران بیٚیہِ آیت الکُرسی تہٕ بیٚیہِ ٲسۍ یِمو ہینٛڈی کرٛافٹ والیو دوٚپمُت تُہۍ بٔرِو ہُتھ فارم ایواڈ فارم، تہٕ پَتہٕ لیوٚکھ مےٚ یِہوے، مےٚ گوٚو دِلَس یِہوے شوق، مےٚ دوٚپ بہٕ لیکھٕ یِہوے آیت الکُرسی، جان چھُ قۄرانٕے لیکھُن، تہٕ یِمو دیُت اَسہِ مان ژٕ سینٹر وینٹر تَتہِ تہٕ اَسہِ ہیٚچھ کورِ دَہہِ وُہہِ تٔتھۍ منٛز، تہٕ یہِ چھُ یہِ اے ڈی صٲب کۄلگامیُک واریاہ اَصٕل، یہِ چھُ مان ژٕ کران تَتہِ محنت واریاہ، یہِ چھُ دَپان مان ژٕ کورِ گژھن برونٛٹھ پَکنہِ، کۄلگٲمۍ مان ژٕ ڈِسٹرکٕے چھُ اَصٕل، تہٕ اِنشاء اللہ رحمٰن روزِ تہِ اَصٕل، أسۍ پَکو اِنشاء اللہ رحمٰن سٲری برونٛٹھ کُن تہِ. وُہ دۄہ حظ لٔگۍ، اہن حظ وُہَن دۄہَن بَنو. میٲنۍ میسیج چھِ، اگر أسۍ ماجہِ بیٚنہِ کورِ سٲری کَرہو پَنٕنۍ محنت، سُہ اوس بَڑٕ اَصٕل پَنٕنٮ۪ن گَرَن منٛز، رۄپیہِ دَہ تہِ کَماوٕ ہو عزت تہِ روزِ ہا، باقٕے اوس نہٕ کِہیٖنۍ، بیٚیہِ کیٛاہ اوس، باقٕے اگر کانٛہہ لٔڑکی بُرٕ کامہِ کُن چھِ لٔگِتھ تٔمِس پَزِ پھیرُن واپَس، تٔمِس پَزِ پَنُن کَسٕب کَرُن، رۄپیہِ دَہ زیننہِ اَصٕل پٲٹھۍ پنٛنہِ گَرِ، یہِ نہٕ نَژُن اورٕ یورٕ کینٛہہ، بیٚیہِ چھُ یہِ ہینٛڈی کرٛافٹَس مُبارک ییٚمۍ اَسہِ کۄلگٲمۍ ڈِسٹِرٛکَس ییٖژ ہَن دِژ. مےٚ حظ چھُ ناو غلام محمد میٖر، أمِس کورِ چھُ ناو مےٚ شاہیٖنا اختر، أمۍ حظ بَنوو یہِ شالہٕ پَچہِ پٮ۪ٹھ آیت الکُرسی، أمِس چھُ واریاہ لیکھنُک اِرادٕ، أمِس چھُ اَسہِ مُبارک سٲرسٕے خاندانَس بلکہِ علاقَس تہِ، یُس زَن اِسلام خٲطرٕ یہِ کامہِ ہن کَرِ، بیٚیہِ چھُ باقٕے لُکَن تہِ أسۍ دِوان یِہوے عرض کَران کہِ یِم زَن یِم بَچہِ گُمراہ گٔمٕتۍ چھِ شرابَس چَرسَس زارَس برٛاوُن شُگرَس کُن، تِمن پَزِ واپَس یُن، تِمن پَزِ پَنٕنۍ کٲم کَرٕنۍ، کورٮ۪ن تہِ پَزِ پَردٕ سان پَکُن، کٲم کَرٕنۍ اَصٕل پٲٹھۍ، خۄداے دِیِن سارنٕے ہدایت، أمِس میٛانہِ کورِ تہِ کٔرِن ہدایت، پَروردِگارِ کٔریٖم تھٲیِن أمِس تہِ وارٕ وَتہِ، یُس یہِ اِسلامٕچ خدمت کَرِ، تاکہِ اَمہِ سۭتۍ مۄکلو أسۍ تہِ پَگاہ، مول موج تہِ چھُ مۄکلان اَمہِ عذاب نِش، اگر عذاب آسہِ شُر کَرِ اَصٕل کار تہٕ مٲلِس ماجہِ تہِ چھُ ثوابٕے واتان.